ہوکس بوکس پیش کرتا ہے۔ پری ہسٹری کیٛاہ چھِ؟ پری یمیُک مطلب چھُ گۄڈنیُک تہٕ تاریخ، یُس تاریخُک ترجمہ چھُ کران۔ پری یمیُک مطلب چھُ گۄڈنیُک تہٕ تاریخ، یُس تاریخُک ترجمہ چھُ کران تہٕ۔ یتھ کٔنۍ زِ تاریخ سۭتۍ چھُ مُراد کُنہِ خاص ثقافت یا معاشرس منٛز تحریری ریکارڈ ایجاد کرنہٕ پتہٕ دور۔ امیُک مطلب چھُ یہِ زِ أسۍ ہیٚکو پری ہسٹری تتھ دورس یا واقعاتن ہٕنٛدِس طورس پؠٹھ بیان کٔرِتھ یِم امہِ برونٛٹھ آیہِ۔ ابتدائی تحریری نظامٕچ ترقی۔ بدقسمتی سۭتۍ چھِ أسۍ تاریخی لوکن متعلق واریاہ کم زانان، تِکیازِ اسہِ نِش چھُنہٕ مطالعہ خٲطرٕ کانٛہہ تحریری ریکارڈ۔ بدقسمتی سۭتۍ چھِ أسۍ تاریخی لوکن متعلق واریاہ کم زانان، تِکیازِ اسہِ نِش چھُنہٕ مطالعہ خٲطرٕ کانٛہہ تحریری ریکارڈ۔ تہٕ وُنیُک تام کین نتائجن ہٕنٛدِس بُنیادس پؠٹھ، تاریخی ٹائم لائن چھِ عام طورس پؠٹھ ترٛؠن اہم ادوارن منٛز تقسیٖم کرنہٕ یِوان، یعنی کنن ہُنٛد دور یا پیلیولیتھک، زرعی انقلاب یا نیولیتھک تہٕ میٹل ایج، یۄس کانسی تہٕ شیشترک دورس پؠٹھ مشتمل ٲس۔ امیُک مطلب چھُ یہِ زِ تِم ٲسۍ نہٕ زانٛہہ أکِس جایہِ تہٕ روٗد أکِس جایہِ پؠٹھ دیٚمِس جایہِ ہجرت کران۔ یِم تاریخی ثقافتن ہٕنٛدۍ زیادٕ تر بُنیٲدی عناصر، یتھ منٛز زن پالتو جانور قٲیِم کر، جانورن ہٕنٛز شکل، یتھ کٔنۍ زن میجی ہٕنٛدۍ بانہٕ تہٕ وونُن، تہٕ ابتدٲئی سردار، یِم أکِس سردار سٕنٛدِ ذٔریعہٕ چلاونہٕ یِنہٕ وٲلۍ روزن جاے چھِ۔ مگر امہِ کھۄتہٕ اہم کتھ چھِ یہِ زِ نیولیتھک دورس دوران انسانو ہیٚچھ کاشتکاری، ہیٚچھ ژھۄمبنۍ تہٕ فصل وۄپداوان، بشمول کنک تہٕ بیار۔ بیاکھ اکھ اہم جدت یۄس نیولیتھک دورس دوران گیہِ سۄ ٲس پہیہ ہٕنٛز ایجاد۔ مصنوعاتن دِژ BTR systems جنم، یِمو سۭتۍ بالآخر تجارت گیہِ۔ تجارتن کٔر پتہٕ لۄکٹٮ۪ن گامن سائزس منٛز بڑنس منٛز مدد تہٕ تِم بنیوو بڑٮ۪ن شہرن منٛز۔ تہٕ مختلف ہٕنٛز ترقی سۭتۍ یِمن درمیان ثقافتی تہٕ تجارتی تبادلن ہٕنٛز اجازت دِوان۔ نوۍ ٹرانسپورٹ سسٹم، یتھ کٔنۍ زن سیل بوٹہٕ تہٕ ویگن۔ حالانکہ أمۍ دِژ امیر تہٕ غریب ہِش سماجی طبقن جنم۔ عام طورس پؠٹھ گیہِ دھات کِس دورس منٛز انسٲنی زندگی بہتر، یُس تقریباً 5500 ؤرِیو برونٛہہ تحریری نظام کہِ ایجاد سۭتۍ ختم گوٚو۔ تۄہہِ چھِ پتہ زِ سٹون ایجس منٛز ٲسۍ انسانن ہٕنٛدۍ جوڑ مختلف قسم۔ آ، ہومو ہیبلس ناوٕکۍ دۄن بناون والٮ۪ن چھِ نار بناون وول ہومو ایریکٹس وننہٕ یِوان۔ أمۍ کوٚر ہومو نینڈرتھالیز تہٕ جدید انسان متعارف، یتھ ہومو سیپینز ونان چھِ۔